اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ دوٚیمہِ کلاسُک کشمیٖری، یتھ منٛز سون ٹاپِک چھُ آواز تہٕ آوازِ نِشان۔ یہِ چھُ اَسہِ پٔتمہِ لٹہِ تہِ پوٚرمُت، آواز تہٕ آوازِ نِشان۔ اَتھ منٛز چھِ اَسہِ اَجہِ آواز پرِمٕژ زٕ ترٛےٚ آواز، وۄنۍ پرو أسۍ آز بیٚیہِ زٕ ترٛےٚ آواز۔ پٔتمہِ لٹہِ پجایہِ اَسہِ آواز اَ، آ، ٲ۔ اَ، آ تہٕ ٲ۔ آز پرو أسۍ اَمہِ علاوٕ۔ یہِ چھُ ٲ، یہِ چھُ لۄکُٹ ہمزہ ہیوٗ بنٲیِتھ الفَس پٮ۪ٹھ۔ یہِ چھُ ٲ۔ پتہٕ ترٛاوو أسۍ الفَس پٮ۪ٹھ یِتھَے پٲٹھۍ بیٛاکھ، سُہ ترٛاوو تھوڑا زیوٗٹھ پہنَس تہٕ اَتھ وَنو ٲ۔ یہِ چھُ ٲ، یہِ پرو ٲ۔ یہِ چھِ آواز ٲ، یہِ چھِ الفَس پٮ۪ٹھ کِنۍ یِوان، اَتھ چھِ تھوڑا زیٹھرٲوِتھ آواز۔ گوٚو ٲ، ٲ سۭتۍ کیٛاہ کیٛاہ چھِ الفاظ ہٮ۪کو أسۍ لیکھِتھ؟ ٲلہٕ ژاپھ، ٲس چھَل، لٲر ژَٹھ۔ ٲلہٕ ژاپھ، ٲس چھَل، لٲر ژَٹھ۔ اَتھ چھِ تھوڑا زیٹھرٲوِتھ آواز، یَتھ چھِ ژھوٚٹ آواز ٲ، یہِ چھِ ٲ، یہِ چھِ ٲ۔ یَتھ چھِ تھوڑا ژھوٚٹ آواز، یَتھ چھِ زیٖٹھ، زیٹھراوُن۔ پَتہٕ چھِ اَسہِ اِ، الفَس بۄنہٕ کِنۍ ترٛاوٕنۍ تھوڑا رٕکھ ہِش دۄل۔ یہِ چھِ اِ آواز۔ کیٛاہ چھِ یہِ؟ اِ آواز۔ یہِ چھِ حرفَس بۄنہٕ کِنۍ یِوان ترٛاونہٕ۔ اَمہِ سۭتۍ کیٛاہ کیٛاہ حرف ہٮ۪کو أسۍ لیکھِتھ، کیٛاہ کیٛاہ الفاظ ہٮ۪کو أسۍ لیکھِتھ؟ قلمَس لاگ نِب، نوٗنَس چھِ یہِ آواز بۄنہٕ کِنۍ آمٕژ، تَوَے چھِ یہِ اِ آواز۔ کیٛاہ چھِ؟ اِ آواز۔ قلمَس لاگ نِب، قلمَس لاگ نِب۔ کِتاب پَر، کیفَس چھِ یہِ بۄنہٕ کِنۍ یہِ آواز۔ یہِ آواز چھِ یِوان بۄنہٕ کِنۍ ترٛاونہٕ۔ اگر یہِ پٮ۪ٹھ کِنۍ ترٛاوو، تیٚلہِ گوٚو اَ۔ اگر بۄنہٕ کِنۍ ترٛاوو، تیٚلہِ گوٚو اِ۔ گوٚو قلمَس لاگ نِب، کِتاب پَر۔ قلمَس لاگ نِب، کِتاب پَر۔ پوٚر اَسہِ اِ آواز۔ یہِ وٕچھِو اَمِچ بیٛاکھ آواز ای۔ اِ چھِ تھوڑا ژھوٚٹ پہنَس، ای چھِ تھوڑا زیٹھراوٕنۍ۔ ای چھِ دۄیہِ طریٖقہٕ یِوان لفظَس منٛز۔ کانٛہہ لفظ لیکھو أسۍ، کانٛہہ الفاظ لیکھو أسۍ، تَتھ کِتھ پٲٹھۍ چھِ یِوان؟ اَکھ طریٖقہٕ چھُس یِتھ پٲٹھۍ، تھوڑا یِتھ پٲٹھۍ بَناوُن، تَلہٕ پھیٖرۍ زٕ تہٕ بیٚیہِ رٕکھ ہِش، یہِ تہِ گوٚو ای۔ بیٚیہِ چھُ لۄکُٹ یے ہیوٗ بَناوُن، یہِ تہِ گوٚو۔ دۄیہِ طریٖقہٕ چھِ یِوان یہِ سانٮ۪ن، یِم أسۍ الفاظ لیکھو، تِمَن چھِ یِوان یہِ کٲشرِس منٛز دۄیہِ طریٖقہٕ لیکھنہٕ۔ گوٚو ییٚتٮ۪تھ نَسَن وٕچھو أسۍ کیٛاہ الفاظ چھِ اَسہِ لیوٚکھمُت۔ نیکی کر، نیکی کر، اَتھ چھِ ییٚتٮ۪تھ منٛز باغ آمٕژ یہِ آواز، یہِ چھِ یِوان بۄنہٕ کِنۍ ترٛاونہٕ۔ نیکی کر، ٹی وی چلاو، ٹی وی چلاو، ییٚتٮ۪تھ چھِ اِک یَتہٕ آمُت منٛز باغ، ٹی وی چلاو۔ ٹیٖنَس بَر تیٖل، تیٖل گوٚو ییٚتٮ۪تھ چھِ منٛز تے تہٕ بیٚیہِ ای آواز، بیٚیہِ لام تیٖل، تے ای تہٕ لام تیٖل۔ نیکی کر، ٹی وی چلاو، ٹیٖنَس بَر تیٖل، ٹیٖنَس بَر تیٖل۔ گوٚو آز پوٚر اَسہِ اِ تہٕ ای، اِ تہٕ ای گٔے زٕ آواز۔ پَرِ اَسہِ آز، آز پَرو أسۍ یُتُے، زٕے آواز۔ ترٛےٚ چھِ اَسہِ اوترٕ پَجمَژٕ، زٕ پَرِ اَسہِ آز، گٔے پانٛژھ آواز۔ ترٛےٚ پَجے اوترٕ، ترٛےٚ پَرِ آز، گٔے شےٚ آواز پَرِ اَسہِ۔ تہٕ یِم چھِ سٮ۪ٹھاہ یِم شےٚ آواز، یِمَن دِمہٕ بہٕ بیٚیہِ تعلیٖم۔ تہٕ پَتہٕ دیٖزیوکھ تُہۍ پانہٕ تہِ نظر تہٕ کٔرۍزیو یاد۔ اَ، آ، ٲ، ٲ، اِ، ای۔ اَ، آ، ٲ، ٲ، اِ، ای۔ گوٚو یوٚتام پوٚر اَسہِ آز۔ اَمہِ علاوٕ پَرو أسۍ باقی ہَنہ صُبحَس۔ آز گوٚو یُتُے۔ باقی وَسَلام۔